آز کِس کلاسس منٛز ہیٚچھو أسۍ ریئل نمبرز، یعنی ریشنل تہٕ irrational number, decimal expansion through. أسۍ ہیٚچھو ریشنل تہٕ اِریشنل نمبر کِتھ کٔنۍ کرو أسۍ ڈسٹنگوِش پانہٕ ؤنۍ on the basis of decimal expansion. گۄڈٕ نِمو أسۍ decimal expansion of rational numbers. أسۍ نِمو ایگزامپل زٕ ریشنل نمبرن ہٕنٛز، 10 ڈِوایڈ باے 3، بیٚیہِ نِمو أسۍ 1 ڈِوایڈ باے 4۔ یِم چھِ دۄنوَے ریشنل نمبر، کیٛازِ یِم چھِ P بٹہ Q چہِ فارمہِ منٛز۔ Q چھُنہٕ زیٖروَس برابر کینٛہہ۔ اگر أسۍ یِمن دۄن ریشنل نمبرن ہُنٛد ڈیسمل ایکسپینشن وٕچھو، 10س اگر ڈِوایڈ کرو 3 سۭتۍ، 3 3s are 9، اَتہِ بچو 1۔ یوٚتَس کھسہِ ڈیسمل، یور واتہِ زیٖرو۔ 3 3s are 9، اَتہِ بچو بیٚیہِ 1۔ یور واتہِ زیٖرو۔ 3 3s are 9۔ اَتہِ درٛاو بیٚیہِ 1 ریمینڈر۔ یعنی کہِ یہِ درٛاو اَسہِ اکھ کیس، یِژھ گرِ أسۍ ڈیسمل ایکسپینشن ریشنل نمبرن چھِ وٕچھان۔ یعنی کہِ یِژھ گرِ أسۍ ڈیسمل ایکسپینشن ریشنل نمبرن چھِ وٕچھان، اَتہِ ہیٚکہِ یہِ کیس تہِ ٲسِتھ کہِ اَتہِ نیرِ اَسہِ ریمینڈر کنٹِنیوسلی۔ یعنی کہِ ریمینڈر گژھِ رِپیٖٹ، ییٚتٮ۪تھ تہِ گوٚو 1، ییٚتٮ۪تھ تہِ گوٚو 1 رِپیٖٹ، پتہٕ گوٚو بیٚیہِ 1 رِپیٖٹ۔ یعنی کہِ یُس کوشنٹ چھُ اَمیُک، اَتھ منٛز چھُ ڈیسمل ایکسپینشن، یہِ چھُ رِپیٖٹِنگ۔ وۄنۍ اگر أسۍ 1 باے 4 نِمو، 1س کرو 4 سۭتۍ ڈِوایڈ، یور کھسہِ ڈیسمل، یوٚتَس واتہِ زیٖرو۔ 4 2s are 8، 2 وَسہِ ریمینڈر، یور واتہِ زیٖرو۔ 4 5s are 20، reminder کیٛاہ درٛاو؟ زیٖرو۔ یعنی کہِ اَسہِ نِش ہیٚکن زٕ کیس ٲسِتھ، یا بَنہِ ریمینڈر زیٖرو، نَتہٕ نیرِ نہٕ ریمینڈر زیٖرو۔ أسۍ ہٮ۪کو 10 ڈِوایڈ باے 3 تہِ لیکھِتھ، یہِ ہسا چھُ 3.333 ڈیش ڈیش۔ یُس ہسا 1 ڈِوایڈ باے 4 چھُ، یہِ تہِ درٛاو اَسہِ 0.25۔ ییٚتِس درٛاو اَسہِ ڈیسمل ایکسپینشن نان ٹرمِنیٹِنگ، بیٚیہِ رِپیٖٹِنگ۔ ییٚتِس درٛاو اَسہِ ڈیسمل ایکسپینشن ٹرمِنیٹِنگ۔ یعنی کہِ اَسہِ نِش ہیٚکن زٕ کیس ٲسِتھ۔ گۄڈٕنیُک، یا بَنہِ ریمینڈر اَسہِ زیٖرو، دوٚیِم، یا بَنہِ نہٕ ریمینڈر زانٛہہ زیٖرو، یعنی کہِ یہِ گژھِ ہمیشہِ رِپیٖٹ ریمینڈر۔ کیس فٔسٹ نِمو أسۍ۔ When remainder is 0۔ ییٚلہِ أسۍ ریمینڈر چھُ زیٖرو نیران کینٛژھو سٹیپو بعد، تِژھ گرِ چھُ سون یُس زَن ڈیسمل ایکسپینشن چھُ آسان ریشنل نمبرٕچ، یہِ چھُ آسان ٹرمِنیٹِنگ آفٹر سم سٹیپس۔ تہٕ أسۍ چھِ وَنان یہِ ایکسپینشن ہسا چھِ ٹرمِنیٹِنگ۔ دوٚیِم کیس چھُ یِژھ گرِ ریمینڈر آسہِ نہٕ زیٖرو کینٛہہ۔ Case second, when remainder is not zero. یِژھ گرِ ریمینڈر نیرِ نہٕ زیٖروَس برابر کینٛہہ، تِژھ گرِ یۄس سٲنۍ ڈیسمل ایکسپینشن چھِ آسان ییٚمہِ ریشنل نمبرٕچ، سُہ چھِ آسان نان ٹرمِنیٹِنگ تہٕ بیٚیہِ رِپیٖٹِنگ۔ یعنی کہِ یُس زَن ڈیسمل ایکسپینشن چھُ، یہِ چھُنہٕ رُکان کینٛہہ، یہِ چھُ گوز آن فار ایور۔ تہٕ بیٚیہِ چھِ یہِ رِپیٖٹِنگ آسان، یا آسہِ یہِ سِنگل ڈِجِٹ رِپیٖٹِنگ، یا آسہِ یہِ بلاک آف ڈِجِٹس رِپیٖٹِنگ۔ تہٕ یَتھ ایٚکٕسپینشن چھِ أسۍ وَنان، یہِ ہسا چھِ نان ٹرمینیٹنگ تہٕ رِکرِنگ۔ یعنی کہِ یہِ چھُنہٕ ٹرمینیٹ گژھان کینٛہہ، مگر بیٚیہِ چھُ یہِ رِپیٖٹ گژھان۔ یعنی کانٛہہ تہِ ریشنل نمبر نِمو أسۍ، پتہٕ وٕچھو تِہٕنٛز ایٚکٕسپینشن، اَسہِ نیرن یِمے زٕ کیس تَتہِ۔ یا نیرِ ٹرمینیٹنگ ڈیسمل ایٚکٕسپینشن، نتہٕ نیرِ نان ٹرمینیٹنگ تہٕ رِکرِنگ۔ یعنی کہِ اَسہِ وٕچھ، decimal expansion of rational numbers have only two choices۔ یا چھُ تِہُنٛد ڈیسمل ایٚکٕسپینشن ٹرمینیٹنگ، یا چھُ تِہُنٛد decimal expansion non terminating and recurring۔ یعنی کہِ أسۍ ہٮ۪کو ؤنِتھ، سُہ نمبر یَتھ ہسا ڈیسمل ایٚکٕسپینشن ٹرمینیٹنگ آسہِ، یا سُہ نمبر یَتھ ڈیسمل ایٚکٕسپینشن نان ٹرمینیٹنگ آسہِ، بیٚیہِ رِکرِنگ، سُہ ہسا چھُ ریشنل نمبر۔ وۄنۍ چھُ decimal expansion of irrational number۔ Decimal expansion of irrational number چھُ آسان، یہِ چھُ آسان نان ٹرمینیٹنگ تہٕ نان رِکرِنگ۔ یعنی کہِ کانٛہہ تہِ ڈیسمل ایٚکٕسپینشن اگر نِمو أسۍ کُنہِ تہِ اِریشنل نمبرٕچ، پائی چھُ أسۍ دَپان یہِ ہسا چھُ اِریشنل نمبر۔ یہِ چھُ آسان برابر 3.141592 ڈیش ڈیش۔ ییٚمیُک ڈیسمل ایٚکٕسپینشن گژھِ نہٕ زٕہٕنۍ تہِ ٹرمینیٹ، یعنی کہِ یہِ چھُ نان ٹرمینیٹنگ۔ بیٚیہِ گژھِ نہٕ رِپیٖٹ کُنی جایہِ یہِ کینٛہہ، یعنی کہِ بلاک تہِ گژھِ نہٕ رِپیٖٹ کینٛہہ یا سنگل نمبر تہِ گژھِ نہٕ رِپیٖٹ یِمن منٛز۔ یہِ چھُ سکویر روٗٹ 2، یہِ چھُ اِریشنل نمبر۔ اگر أمِس ڈیسمل ایٚکٕسپینشن وٕچھو أسۍ، سُہ تہِ چھُ نان ٹرمینیٹنگ تہٕ نان رِپیٖٹنگ۔ وۄنۍ وٕچھو أسۍ کہِ اکھ اِریشنل نمبر کِتھ کٔنۍ کرو أسۍ لوکیٹ نمبر لاینہِ پٮ۪ٹھ۔ سپوز سکویر روٗٹ 2 چھُ یتھ ایٚگزامپل منٛز۔ أسۍ اگر نمبر لاین اکھ نِمو، أسۍ نِمو ییٚتٮ۪س اَمیُک آرِجن 0، یہِ گوٚو -1، یہِ گوٚو +1۔ 0 ٹُو 1س تام چھُ 1 یوٗنِٹ ڈِسٹنس۔ أسۍ ترٛاوو 1س پٮ۪ٹھ اکھ پٔرپینڈِکیوٗلر، ییٚمِچ لینگتھ تہِ آسہِ 1 یوٗنِٹ، یعنی کہِ ییٚتہِ پٮ۪ٹھ یوٚتام چھُ 1 یوٗنِٹ۔ أسۍ تھاوو یَتھ پویِنٹس ناو A، یَتھ تھاوو ناو B۔ یعنی کہِ 0 ٹُو A چھُ 1 یوٗنِٹ، A to B چھُ 1 یوٗنِٹ۔ مگر یہِ چھُ پٔرپینڈِکیوٗلر، مطلب یہِ بنایہِ ییٚتٮ۪س 90 ڈگری۔ اگر أسۍ O تہٕ B رلاوو، أسۍ وٕچھو O تہٕ B کۭژاہ ہن چھِ۔ OB آسہِ برابر، یہِ چھُ رایٹ ٹرینگل، اَتہِ گژھِ پایتھاگورس تھیورم ایپلاے، یہِ زن دپان چھِ perpendicular square plus base square ہسا چھُ ہایپاٹنیوٗ کِس سکویرس برابر، یعنی کہِ OB square چھُ برابر OA square, ییٚتہِ ہسا ٲسۍ پویِنٹس ناو A، OA square plus AB square۔ اَسہِ چھِ پَے O to A چھُ 1 یوٗنِٹ، A to B تہِ چھُ 1 یوٗنِٹ، سُہ گوٚو 1 سکویر پلس 1 سکویر۔ 1 پلس 1 گوٚو 2۔ OB square چھُ تیٚلہِ برابر 2، یعنی کہِ OB چھُ برابر سکویر روٗٹ 2۔ یا مطلب یہِ ہن ہسا چھُ سکویر روٗٹ 2س برابر۔ OB چھُ برابر سکویر روٗٹ 2۔ وۄنۍ اگر أسۍ پرکار نِمو یِتھ کٔنۍ، یہِ چھِ آرک، سُہ یَتھ پویِنٹس پٮ۪ٹھ کرِ کٹ، أسۍ تھاوو ناو تَتھ پویِنٹس B۔ أسۍ تھاوو یَتھ پویِنٹس ناو P۔ مطلب یُس OB آسہِ برابر، سُہ آسہِ برابر OPس۔ OB is equal to OP is equal to square root 2۔ یعنی کہِ اَسہِ وٕچھ کہِ سکویر روٗٹ 2 کِتھ کٔنۍ کرو أسۍ نمبر لاینہِ پٮ۪ٹھ لوکیٹ۔ آز کِس لیکچرس منٛز ہیوٚچھ اَسہِ ڈیسمل ایکسپینشن آف ریشنل تہٕ اِریشنل نمبر، بیٚیہِ وٕچھ اَسہِ کہِ اکھ اِریشنل نمبر کِتھ کٔنۍ کرو أسۍ لوکیٹ نمبر لاینہِ پٮ۪ٹھ۔